السلام علیکم۔ وعلیکم السلام۔ رمضان مبارک، رمضان مبارک۔ شُکر، تۄہہِ تہِ چھُو رمضان مبارک۔ مےٚ ؤنۍ تو کَتھ اَکھ۔ آ، وَن سا۔ یہِ بَنیا، توٚمُل بَنیا؟ ہے، توٚمُل تہِ بَنہِ۔ توٚملَس 5 کوینٹل۔ ہے، تِم تہِ بَنَن۔ بیٚیہِ کٔرۍتو کٲم، کاجوٗ واجوٗ آسنو تۄہہِ، ڈرٛاے فرٛوٗٹ سورُے۔ آ، سورُے سا بَنہِ، کاجوٗ واجوٗ بَنَن سورُے، کھٔزٕر تہِ بَنَن۔ کھٔزٕر ڈَبہٕ۔ آ، سُہ تہِ حظ بَنہِ۔ بیٚیہِ کر ژٕ کٲم، بیٚیہِ تھاو ژٕ کاجوٗوَس 5-6 کِلوٗ۔ 6 کِلوٗ حظ؟ اہن حظ، آ، کِشمِش تہِ۔ کِشمِش تہِ۔ کِشمِش چھِ 2-4 کِلوٗ۔ ٹھیٖک حظ چھُ۔ یہِ تھاو ژٕ سورُے بیگَس منٛز تہٕ کر ژٕ۔ بیٚیہِ ما چھُ نیُن کینٛہہ؟ نہ، بیٚیہِ نہٕ کینٛہہ۔ یہِ چھُو نا تۄہہِ دَچھ وَچھ چھُوا؟ ہے، سورُے حظ بَنہِ۔ دَچھِ ڈَبہٕ اَکھ تہِ تھٲیِو تُہۍ تہٕ۔ اہن حظ، لگان حظ چھِ۔ اہن حظ، تھٲیِو، تھٲیِو۔ یَتھ منٛز۔ تھاو، تھاو جلدی پَہن۔ اَتھ حظ چھِ تھوٚوُ تۄہہِ یہِ؟ سورُے تھوٚو مےٚ یَتھ منٛز حظ۔ آ، مےٚ ؤنۍ تو، اَتھ کوٗتاہ ووت؟ اَتھ ہسا ووت 20,000۔ اچھا، یہِ سکینر دِتہٕ یوٗرۍ تہٕ بہٕ ترٛاوَے أتھۍ۔ ہے، ہاے ہاے، کیٛاہ سا چھُکھ ژٕ کران؟ کم از کم نِکھ ژٕ رۄپیہِ لَچھَس یَتھ ماہِ رمضان۔ بہٕ نِوان چھُس۔ لاگنو یِم ڈرٛاے فرٛوٗٹ وغیرہ، یِم کیلہٕ ویلہٕ لاگنو۔ اچھا۔ عیٖذ پَتہٕ کرو حِساب، کینٛہہ چھُنہٕ۔ اچھا، تیٚلہِ کر کٲم اَکھ، بہٕ آسہٕ یہِ نَے سوزان کانٛہہ، تیٚلہِ ٲسۍ زِ تٔمۍ سٕے اَتھِ سوزان ژٕ۔ ہے، تُہۍ ٲسۍزیو ٹیلی فونٕے یوت کران، بہٕ آسہٕ گرٕ سوزان، کینٛہہ۔ چلو ٹھیٖک چھُ، ژٕ کر کٲم، یہِ بیگ چھِ ییٚتی، بہٕ اَنہٕ گٲڑۍ تہٕ مےٚ تھایہِ گٲڑۍ ہیٚرِ کَنی۔ ٹھیٖک، ٹھیٖک چھُ، نیر سا۔ بہٕ نیرٕ، ہاں؟ نیر، نیر، نیر۔ چلو، بیٚہہ سا۔ پاک پروردگارس پٮ۪ٹھ یِتھی گراہک گٔژھۍ یِنۍ رۄپیس 20,000 کِتِس ٹاسس۔ شُکر پاک سوٗزِ یِتھی گراہک۔ السلام علیکم محمد اشرف۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک؟ اصل پٲٹھۍ چھِو حظ؟ صحت چھِ حظ ٹھیٖک؟ شُکر خۄدا صٲبَس کُن۔ اچھا، محمد اشرف، رمضان مبارک۔ تۄہہِ تہِ چھُو میانہِ طرفہٕ رمضان مبارک۔ محمد اشرف، مےٚ اوس کینٛہہ سودا نیُن ضروٗری۔ ہے، بَنہِ حظ، وَن ژٕ۔ ماہِ رمضان خٲطرٕ اکھ تھٲیتو سوٗجا 2-4 کِلوٗ۔ ٹھیٖک۔ بیٚیہِ تھٲیتو ٲٹۍ بیگ اکھ۔ اچھا، بَنہِ حظ، بَنہِ حظ۔ تہٕ یہِ تھٲیِو تُہۍ، یہِ کٔرِو تُہۍ پیک تہٕ۔ ٹھیٖک حظ چھُ، بہٕ حظ تھاوٕ۔ مگر اکھ چیٖز حظ، محمد اشرف، پونٛسہٕ چھُنہٕ مےٚ وٕنکیٚس کِہیٖنۍ۔ ہے، کیٛاہ چھُکھ ژٕ یارٕ کران؟ پونٛسہٕ چھِی نہٕ۔ گۄڈٕ بوز حظ محمد اشرف، پونٛسہٕ چھِنہٕ مےٚ وٕنکیٚس۔ بہٕ حظ نیرٕ کامہِ، بہٕ حظ دِمہٕ چٲنۍ۔ ہے، کیٛاہ ہنٛگتہٕ منٛگَے چھا وَسان؟ یِوان چھُکھ ژٕ خبر کَتہِ پٮ۪ٹھ آوُکھ، ہنٛگتہٕ منٛگَے وَسان۔ ہے، بہٕ حظ۔ ہے، نیر سا، آوُکھ ماہِ رمضانَس منٛز وۄزمِس، نیر سا، دَپان گژھے گژھ۔ یِوان ماہِ رمضانَس منٛز وۄزمِس۔ خٲرٕے چھا سا؟ أسۍ کیٛاہ حظ وَنَے محمد اشرفَس نِش گٔیَس بہٕ، دوٚپمَس، مےٚ تہِ رۄپیہِ ساسَس کھنٛڈَس سودا۔ آز چھُ ماہِ رمضان چلان۔ کِہیٖنۍ دیُت نہٕ۔ بہٕ اَنہٕ ہا بَچَن خٲطرٕ کینٛہہ کھٮ۪نہٕ خٲطرٕ۔ مگر أمۍ مےٚ اوٚتام 20 ساسَن دوٚپُن، نیر ژٕ، ژےٚ چھَنہٕ ییٚتہِ غریٖبَن کانٛہہ قدرا۔ أمۍ حظ کوٚڑُس بہٕ، نیر حظ، نیر حظ، نیر حظ۔ آے میٛانہِ خۄداے، کَمہِ آشہِ گوٚوُس أمِس دُکاندارَس نِش؟ رٮ۪تھ کھنٛڈَس کَڑِ حاجت، رٮ۪تھ کٲلی پنٛنٮ۪ن نَمَن کٔر خوٗن أمِس دِنۍ پَنٕنۍ پونٛسہٕ۔ مگر تٔمۍ کوٚڑُس تَتہِ دَکہٕ دِوان دِوان۔ واے میٛانہِ خۄداے، وۄنۍ کَر تہٕ پَننُے چارٕ۔ یَپٲرۍ چھُ ماہِ رمضان تہِ چَلان، یَتھ منٛز گژھِ ہا آسُن شُرٮ۪ن بَتہٕ پھوٚل وَتہٕ پھوٚل اَصٕل پٲٹھۍ۔ مےٚ چھُنہٕ ہاکھ گَرِ، میٛٲنۍ شُرۍ کیٛاہ کھٮ۪ن؟ وۄنۍ اوس سورُے سہلٕے، پَتہٕ ژوٚل مےٚ، اوسُس نہٕ نٔر تہِ پھٕٹرٲومٕژ۔ وۄنۍ دوٚپ مےٚ گۄڈٕ خانٛدارنِس نظر، یوٚتَس یِمو بَچو کھیٚیو کینٛہہ، پانہٕ کھیوٚو کینٛہہ۔ میٛانہِ خۄداے، کَتہِ بیوٗٹھ یہِ؟ یَپٲرۍ چھُ ماہِ رمضان تہِ چَلان۔ یِم شُرۍ چھِ فاقے۔ یَتھ منٛز چھِنہٕ مَرژٕوانٛگَن تہِ۔ فاقے کَتہِ چھَکھ؟ ییٚتہِ۔ آے خۄداے۔ اے فاقے، یوکُن دِ نظر۔ ہے وَن۔ مےٚ وَن تہٕ، ژےٚ روٚنتھے کینٛہہ؟ ہے کِہیٖنۍ نہٕ، اَتہِ کیٛاہ رَنہٕ ہا؟ ژٕ وَن تور۔ بہٕ گٔیوس أمِس دُکاندارَس نِش۔ مےٚ دوٚپ، أمِس ہٮ۪مہٕ بہٕ ماہِ رمضانَس خٲطرٕ راشن۔ مےٚ دوٚپ، أسۍ تہِ کَرو افطار وفطار اَصٕل پٲٹھۍ، یِتھ کٔنۍ باقٕے چھِ کَران۔ رمضان تہِ آو وَنٛدسٕے منٛز۔ وۄنۍ آسہِ ہا رٮ۪تہٕ کول کامہِ دۄہ کَرٕہو۔ یِمَن دُکاندارَن دِمہٕ ہا أتی پَزٕ ہا نہٕ۔ اَسہِ غریٖبَن چھُ رۄپیہِ 10 وَرٲے پَژان۔ سُہ وۄنۍ اَسہِ نہ حظ چھُنہٕ ٹوٹلی پَژان کینٛہہ۔ وۄنۍ اوس سورُے سہلٕے۔ پَنُن اوسُم سہلٕے، یِم شُرۍ کھٮ۪ن کینٛہہ، باقٕے اوس سہلٕے۔ میون افطار گوٚو سُے۔ دُکاندارَس نِش گوٚوُکھ؟ بہٕ گوٚوُس أمۍ سٕے محمد اشرفَس نِش۔ سُہ بیٛاکھ چھُنہ تَتہِ، محمد اشرف ڈار، تٔتی ہیوٚر کُن۔ اچھا، یُس ہیوٚر کُن۔ تٔمۍ سٕے نِش گٔے زِ ہا۔ وۄنۍ گژھ تہٕ وۄنۍ چھِ تَتٮ۪تھ پَتہٕ 10 وٕچھان تماشہٕ، ییٚلہِ نہٕ پَژان چھِ۔ پَتہٕ چھِ تَتھ 10 آسان وٕچھان، وٕچھان، مےٚ چھُنہٕ پَژٲنی۔ پَتہٕ چھِ تَتھ کھٔجِم زٔری تہِ گژھان۔ تھاوُن کَرُن ژھۄپہٕ۔ وۄنۍ گژھو بہٕ، وۄنۍ ژٕ چھَکھ وَنان، وۄنۍ دِمَے بہٕ تٔمِس نِش نظر۔ اَدٕ حظ گژھ خۄدایَس حوالہٕ۔ اَدٕ حظ بِہِو خۄدایَس حوالہٕ۔ خۄدایا کٔرۍ زِ کٲنٛسہِ شُرٮ۪ن مہ دیٖزٮ۪ن محسوٗس۔ یِمَن مہ دیٖزٮ۪ن محسوٗس، اَسہِ چھُنہٕ گَرِ کِہیٖنۍ۔ بہٕ ہا کَرٕ کینٛہہ نَتہٕ کینٛہہ، یِمَن ہے دِمہٕ بہٕ۔ اَدٕ حظ بِہِو خۄدایَس حوالہٕ۔ مےٚ باسان وٕچھان تہِ چھُنہٕ کٕہٕنۍ۔ بہٕ تھاوٕ أمِسٕے ییٚتہِ نَسٕے، پَتہٕ تُلہِ پانَے۔ مےٚ پھیوٗر أمۍ سُنٛد تَتٮ۪تھ، تٔمۍ دیُت أمِس۔ تھاوٕ۔ تھاوٕ أمِس یہِ ییٚتھی، بیٚیہِ تھاوٕ بہٕ أمِس کینٛہہ پونٛسہٕ۔ ییٚلہِ نہٕ أسۍ وٕنکیٚس غریٖبَن مدد کَرو، أسۍ کٕم مُسلمان گٔے تیٚلہِ؟ ژَلو وٕنکیٚس اَتھ۔ پانہ۔ وۄنۍ نیرٕ یِم، مےٚ پَزِ کانٛہہ دُکاندار۔ ووٚن خاندارنہِ تہِ، فلٲنۍ دُکاندارَس گژھ۔ وۄنۍ ییٚتنَس کیٛاہ یہِ بیگ؟ نہ، سُے بیگ یُس ییٚتٮ۪تھ محمد اشرفنِس دُکانَس پٮ۪ٹھ اوس۔ اَتھ منٛز کیٛاہ؟ محمد اشرف دُکاندارَس چھُ بَڑٕ نیک اوسمُت۔ أمۍ چھُ تھوٚومُت یَتھ منٛز اوٹ تہِ تھوٚومُت، یَتھ منٛز گَرٕ کُنِچ تھٲومٕژ راشن یہِ گَرَس منٛز لَگان۔ بے شک أمۍ پھٕٹرایے مےٚ تَتٮ۪ن دِل۔ مےٚ گوٚو پننہِ جایہِ مُشکِل۔ مےٚ دوٚپ، یہِ پَزِ نہٕ کِہیٖنۍ۔ مگر مےٚ ٲس نہٕ پَے، یہِ کوٗتاہ نیک اِنسان چھُ، یہِ کوٗتاہ اَصٕل اِنسان چھُ۔ أمۍ کَرے واریاہ کوٗشِش تَتٮ۪ن دِنٕچ، مگر تَتٮ۪تھ آوُس نہٕ موقعہٕ، تَتٮ۪تھ ٲسۍ 10 وٕچھان۔ میانہِ خۄدایا، دُنیاہَس پٮ۪ٹھ چھِ یہِ نیک تہِ واریاہ۔ اچھا، پانہ بہٕ ژَلہٕ اَندر، بہٕ ہاوٕ خاندارنہِ۔ توتہِ کھٮ۪مو یَتھ ماہِ رمضانَس کینٛہہ۔ تُہٕنٛدیو نیکو سۭتۍ کھٮ۪مو أسۍ تہِ کینٛہہ۔ بہٕ ہاوٕ یہِ خاندارنہِ۔ سُہ تہِ گژھِ خۄش۔ تَلے چھِ پونٛسہٕ کیٛاہ تام تھٲومٕتۍ۔ أمۍ چھِ پونٛسہٕ تہِ تھٲومٕتۍ۔ واے میانہِ خۄدا۔ سارنٕے سوز۔ واے میانہِ خۄداے۔ سارنٕے سوز زیادٕ زیادٕ۔ تیرے پاس سوز مےٚ تہِ۔ میانہِ خۄدایا۔ أڑۍ أمیٖر چھِنہٕ تِتھۍ آسان۔ أڑٮ۪ن چھِ روزان غریٖب یاد۔ تِم چھِ کینٛہہ یِمن نہٕ غریٖب چھِ کینٛہہ یاد روزان۔ اچھا، پانہ بہٕ اَژٕ اَندر، بہٕ ہاوے خاندارنہِ، اَسہِ تہِ یی أچھَن گاش۔